کِتابن ہٕنٛدۍ کِتابہٕ گژھن تیار، مگر حضوٗرن ہُنٛد خُلق ہیٚکہِ نہٕ مُکمل بیان گٔژھِتھ، کیازِ عائشہ صدیقن گُزٲر طویل زندگی نبی پاکن ہٕنٛدِس صحبتس منٛز۔ یوٗتاہ تِم قریبی زانان ٲسۍ حضوٗرس، تیوٗت ٲسۍ نہٕ زانان کانٛہہ۔ لیل و نہار، عبور و مرور، اکھ اکھ چُھ ٲس عائشہ صدیقہ زانان۔ مگر عائشہ ٲس بڑٕ ذہین، فطین، سمجھدار، مدبرہ، مفکرہ۔ تِم ٲسۍ زانان کہِ اگر أسۍ کوتاہ تہِ بیان کرو، تیٚلہِ تہِ چھُ سُہ نامُکمل۔ تیٚلہِ تہِ ہیٚکہِ نہٕ حق ادا گٔژھِتھ نبی کریٖمن ہٕنٛدِ خُلقُک۔ تِمو وُچھ کمہِ آیہِ کٔر دۄن لفظن منٛز حضوٗرن ہُنٛد خُلق بیان۔ اللہ اکبر، سبحان اللہ۔ سوال کیٛاہ آو کرنہٕ؟ اَسہِ ؤنِو حضوٗرن ہُنٛد خُلق کیٛاہ؟ توجہ تھٲیزیو۔ جواب کیٛاہ دیُت اُمت چہِ ماجہِ؟ بہٕ دۄہراو بیٚیہِ یہِ لفظ۔ اگر حضوٗرن ہٕنٛز اہلیہ محترمہ، زوجہ محترمہ نبی کریٖمن ہُنٛد خُلق لاگہِ ہے بیان کرُن، عائشہ ٲس بخوٗبی سمجھان، یہِ ہیٚکہِ نہٕ سانہِ ذٔریعہٕ بیان گٔژھِتھ، چھُ نامُمکِن۔ مگر تِمو کوٚر سُہ اندازہ اختیار یُس لاجواب چھُ۔ سبحان اللہ۔ عرض آو کرنہٕ، اَسہِ ؤنِو نبی صٲبُن خُلق۔ قالت خلقه القرآن۔ دۄن لفظن منٛز جواب۔ فرمو خلقه القرآن۔ فرمووُکھ، مےٚ کیٛازِ چھِو تُہۍ پرٛژھان؟ حضوٗرن ہُنٛد خُلق چھُ قرآن۔ مےٚ نِش بوزنٕچ چھَنہٕ ضروٗرت تۄہہِ۔ ییٚلہِ تۄہہِ وُچھُن چھُ نبی سُنٛد خُلق کیٛاہ چھُ، خلقه القرآن۔ قرآن مجید چھُ واضح خُلقِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ لہذا چھُ سورُے قرآن مجید نبی کریٖمن ہٕنٛز عظمت، شان، تِہُنٛد وۄتھُن، تِہُنٛد بِہُن، تِہُنٛد کھیوٚن، تِہُنٛد چیوٚن، تِہُنٛد عبور و مرور، تِہُنٛد لیل و نہار، تِہُنٛد تبسم، تِہُنٛد دستِ پاک، تِہُنٛد زُلفِ مُبارک، تِہُنٛد والضحیٰ روے، تِہُنٛد زبانِ مُبارک، تِہُنٛد اشارۂ مُبارک، تِہٕنٛز عبادت، تِہُنٛد قیام، تِہُنٛد وۄتھُن، تِہُنٛد بِہُن، تِہُنٛد ابتدا، تِہٕنٛز ولادت، تِہُنٛد بڑھاپا، تِہُنٛد بچپن، تِہُنٛد نورانیت۔ ییٚلہِ سٲرسٕے قرآنس مطالعہ کرو، اللہ تعالیٰ چھُ کُنہِ نتہٕ کُنہِ رنگہٕ پننِس نبی سُنٛد قرآنِ پاک کہِ ذٔریعہٕ شان بیان کران۔ اوے ووٚن کٔمۍ تام شاعرن، دوٚپُن، آیتوں سے ملاتا رہا آیتیں، آیتوں سے ملاتا رہا آیتیں، پھر جو دیکھا تو نعتِ نبی بن گئی۔ کج فہمی وول اکھ انسان اوس سوال کران، دوٚپُن، تُہۍ دَپان سورُے قرآن چھُ نبی صٲبٕنۍ نعت۔ نعت معنی گوٚو حضوٗرن ہٕنٛز صفت بیان کرٕنۍ، تعریف کرٕنۍ۔ مگر یہِ تبت یدا ابی لہب و تب، یہِ نسا چھُنہٕ تعریف نبی۔ مگر عاشق اوس یورٕ سمجھاون وول، دوٚپنس، اگر ژٕ غور کرکھ اتھ پٮ۪ٹھ، یہِ تہِ چھُ نبی صٲبنٕے نعت۔ سوال کرن وول گوٚو حیران، دوٚپُن، یہِ کتہِ چھُ نعتِ نبی؟ یتھ منٛز چھُ رۄب دپان، ابو لہبس پیٚیہِ یِم اتھٕ ؤسۍ، گٔیہِ یِم اتھٕ زٕ تباہ۔ مگر جواب دِنہٕ وٲلۍ کوٚرُس واضح اشارٕ۔ دوٚپنس، اگر ژٕ غور کرکھ، رۄب کیازِ چھُ ابو لہبس ونان، یِم اتھٕ زٕ گٔیہِ تباہ؟ اتھ پٮ۪ٹھ چھُ غور کرُن۔ ژےٚ ترِ پانے فکرِ، یہِ چھُ تعریف مصطفیٰ۔ فرموس کیٛاہ؟ دوٚپنس، یہِ چھُ تمہِ دۄہُک واقعہ، ییٚلہِ حضوٗرو مکہٕکۍ لُکھ کٔرۍ جمع امہِ موٗجوٗب کہِ یِمن دِمہٕ بہٕ پیغام حق۔ ییٚلہِ حضوٗرو دوٚپ، پٔرِو لا الہ الا اللہ، اتہِ ووت ابو لہب، أمۍ تُلۍ یِم اتھٕ پنٕنۍ یِتھ پٲٹھۍ غصس منٛز، شرارتس منٛز۔ یِمو سۭتۍ کوٚرُن حضوٗرس کُن شرارتہٕ ہوٚتُے اشارٕ۔ دوٚپُن، معاذ اللہ من غضب اللہ، تبا لک یا محمد۔ اے محمد، تباہ گژھ۔ امے خٲطرٕ أنۍتھا یور أسۍ، اَسہِ بوزنٲیکھ ژٕ لا الہ الا اللہ۔ یِتھ پٲٹھۍ کوٚرُن اشارٕ۔ اللہ تعالیٰ ہن دوٚپ پننِس حبیبس، میانہِ حبیبہٕ، جواب دیٖزٮ۪س نہٕ ژٕ کینٛہہ۔ اگر جواب ژٕ دیٖہس، یہِ بنہِ حدیث۔ لوٗکھ لاگن حدیثن پٮ۪ٹھ بحث تکرار۔ ژٕ دیٖزٮ۪س نہٕ جواب۔ جواب گژھٮ۪س میون آسُن بیٚیہِ قرآنس منٛز، یتھ نہٕ زانٛہہ بحثٕے لگہِ۔ یہِ چھا صحیح کِنہٕ یہِ چھُ ضعیف؟ ہاں؟ اللہ اکبر۔ جواب کیٛاہ دیُتنس؟ تبت یدا ابی لہب و تب۔ ابو لہبس گژھن یِم دۄشوے اتھٕ تباہ، یِم بے ادبی منٛز تُلِن کٔمِس کُن؟ جناب رسول کریمس کُن۔ تہٕ گویا تعریف چھُنہٕ صرف یُتُے کہِ أسۍ کرو نبی صٲبٕنۍ تعریف تہٕ أہنٛدِس عظمتس، أمۍ سٕنٛز شان، أمۍ سُنٛد نوٗر، یُتُے ہوت چھُنہٕ تعریف۔ نبی کریمن ہٕنٛدٮ۪ن دُشمنن دُشمن ونُن، یہِ تہِ چھُ تعریف رسول۔ نبی صٲبنٮ۪ن دُشمنن بُرٕ بلہٕ ونُن تہِ چھُ، یہِ چھُ تعریٖفِ نبی۔ آز کل چھُ اکھ ٹرینڈ اکھ چلان، ہے اتحاد، ہے بُرٕ مہٕ ؤنِو کٲنٛسے۔ مےٚ چھِ حیرانگی گژھان، یہِ کۄس سونچا چھِ یِوان پھٲلاونہٕ آز، بُرٕ مہٕ ؤنِو کٲنٛسے۔ ہے اسلام چھُ محبت ہیٚچھناوان، ہے تصوف چھُ بھایی چارگی ہیٚچھناوان۔ کُس آسہِ یُس نہٕ بھایی چارگی ہُنٛد درس دی؟ کُس نہٕ آسہِ یُس نہٕ محبتُک درس دی؟ کُس نہٕ مومن تہٕ مسلمان آسہِ یُس نہٕ دعوتِ اتحاد دی؟ لیکن کُس مومن آسہِ سُہ یُس نبی صٲبنِس گستاخس نالہٕ متہِ رٹہِ پتہٕ دپٮ۪س، "چھُکھ مےٚ بوے"؟ یہ بھی کوئی مومن ہو سکتا ہے؟ یہ بھی ایمان نہیں، یہ بھی ایمان کی غیرت کے خلاف ہے۔ ساری کھۄتہٕ غیرت مند چھُ اللہ۔ ساری منٛز غیرت کٔمِس چھُ؟ خدایس۔ اللہ تبارک و تعالیٰ چھُنہٕ یہِ پسند گژھان کہِ میٲنِس حبیبس کُن کرِ کانٛہہ بے ادبی۔ دوٚپنس، دۄشوے اتھٕ پیٚیہِ یہِ ؤسۍ، یِم میٲنِس حبیبس کُن چھُ تُلان۔ دپٮ۪س، اتحاد کٔرِو۔ نہ، نہ، اتٮ۪تھ چھنہٕ اتحادٕچ دعوت۔ یُس امہِ ساتہٕ تہِ اتحادٕچ دعوت کرِ، وہ منافق ہو سکتا ہے، مومن نہیں ہو سکتا۔ میں یہ قرآن کی بات بتا رہا ہوں۔ بڑے بڑے عہدے پہ بیٹھ کر کے یہ باتیں بولنا اسلام کے لیے نقصان کی بات ہے۔ میں قرآن کی رہا ہوں۔ ؤنِو، اللہ تبارک و تعالیٰ چھا ساری کھۄتہٕ عظمت وول، شان وول؟ یتھ محفل منٛز چھِ اَسہِ معزز شخصیت وٕنکیٚس محترم جِل صٲب بِہِتھ۔ أسۍ چھِ أمِس احترام کران۔ اگر أہنٛزِ زیٚوِ منٛز کٲنٛسہِ مُتعلق وُنۍ نیرِ، ژٕ چھُکھ زِنہُک، اَسہِ لگہِ یہِ اصل وُنہِ سٲری؟ اَسہِ باسے یہِ ٹھیٖک؟ کیٛازِ أسۍ وَنو أمِس سٲری، تُہۍ چھِو معزز، تۄہہِ پزِ ہے نہٕ یُتھ لفظ استعمال کرُن کینٛہہ۔ وارٕ سٔنۍزیو میٛانہِ کَتھِ۔ تُہۍ چھِو باوقار شخصیت، تۄہہِ پزِ نہٕ کٲنٛسہِ کھٔرِس لونڈس لفنگس ونُن زِنہُک۔ یہِ چھُ تہٕ چھُ، مگر تۄہہِ پزِ ہے نہٕ ونُن۔ کیٛازِ اَسہِ باسہِ، یہِ باسہِ نہٕ ٹھیٖک اَسہِ۔ لیکن اب آؤ قرآن سے پوچھیں، اب قرآن سے پوچھیں۔ ؤنِو، ساروی کھۄتہٕ مکرم ذات چھِ اللہ تعالیٰ۔ ساروی کھۄتہٕ محترم، مکرم، معظم ذات چھِ اللہ تعالیٰ۔ ساروی کھۄتہٕ غیرت مند ذات چھِ اللہ تعالیٰ۔ مےٚ کٔر أکِس بندن منٛز أکِس عام یا أکِس اہم شخص سٕنٛز کتھ، لیکن جب اللہ کی ہم بات کریں گے، اگر پروردگار کٲنٛسہِ وَنہِ چھُ زِنہُک، مےٚ دِژ اکھ سادٕ مثال تۄہہِ۔ اب آپ خود ہی دیکھ لیجیے۔ پروردگار تہِ چھُ أکِس انسانس قرآنِ پاکس منٛز ونان، یہِ چھُ ولدِ زنا۔ یہ میں قرآن سنا، نون والقلم، آپ پڑھیں گے، وہیں پتہ چلے گا۔ مگر ووٚنُن کٔمِس؟ کٔمِس ووٚنُن؟ تٔمِس نہٕ، ییٚمۍ کعبہٕ مٹاونٕچ کتھ کٔر۔ تٔمِس نہٕ، ییٚمۍ کورِ زِندَے دفنایہِ۔ تٔمِس نہٕ، یُس بے نمٲزۍ اوس۔ تٔمِس نہٕ، ییٚمۍ قرآنس انکار کوٚر، یہِ چھُنہٕ خداے سُنٛد کلام کینٛہہ۔ تیٚلہِ کٔمِس ووٚنُن؟ تٔمِس، ییٚمۍ اَکہِ لٹہِ نبیَس ووٚن، "انک مجنون، ژٕ چھُکھ مجنون۔" حضوٗرس ووٚنُن، "ژٕ چھُکھ مجنون۔" مجنون گوٚو دیوانہٕ، پاگل۔ اللہ تبارک و تعالیٰ ہن دوٚپُس، "میانہِ حبیبہٕ، ژٕ چھُکھ نہٕ مجنون۔" سبحان اللہ۔ نون والقلم وما یسطرون، ما انت بنعمت ربک بمجنون۔ اے نبی، ژٕ چھُکھ نہٕ مجنون کینٛہہ۔ ژٕ کیٛاہ چھُکھ؟ وانک لعلی خلق عظیم۔ ژٕ چھُکھ خلقِ عظیمس پٮ۪ٹھ فٲیز یا رسول اللہ۔ امہِ پتہٕ یِمہٕ بہٕ دوٚیمِس نُقطس کُن، لیکن یہ بات پہلے یاد رکھ لیجیے۔ دشمنن ووٚن نبیَس، "ژٕ چھُکھ مجنون۔" اگر ییٚمہِ محفل منٛز کانٛہہ انسان وتھِ، ییٚتٮ۪س چھُ اَسہِ محترم سید شارق صٲب ییٚتٮ۪س، یا کوئی بھی، یا بہٕ وَنہٕ پننی مثال، اگر مےٚ وَنہِ کانٛہہ، "ژٕ چھُکھ مجنون، پاگل"، بہٕ مانہٕ؟ کیٛازِ مانہٕ؟ بہٕ چھُس فزیکلی فٹ۔ اگر مےٚ وَنہِ کانٛہہ یا یِمن وَنہِ کانٛہہ، یہِ چھُ فٹ، یہِ چھُنہٕ ماننہٕ خٲطرٕ تیارٕے۔ مےٚ کیٛاہ ضروٗرت پیٚیہِ أمِس وَنٕنۍ، "ژٕ نہ حظ چھُکھ نہٕ مجنون"؟ أمِس چھُ ہُتہِ محفل منٛز کانٛہہ وَنان، "ژٕ چھُکھ مجنون۔" یہِ چھُنہٕ گۄڈٕ پانے تیار اَمہِ خٲطرٕ کہِ بہٕ چھُسا مجنون۔ کیٛازِ یہِ چھُ فٹ۔ أمِس چھَنہٕ کانٛہہ معاذ اللہ ذہنی پرابلم کٕہٕنۍ، یہِ چھُ 100% ٹھیٖک۔ گۄڈَے گژھِ نہٕ یہِ پانے تیارٕے ماننہٕ خٲطرٕ کہِ بہٕ چھُسا مجنون۔ دوٚیِم کیٛاہ چھُ ضروٗرت مےٚ وَنٕنۍ أمِس؟ تَلہٕ حظ ترٛاوُن یہِ، ژٕ نہ حظ چھُکھ نہٕ مجنون۔ اللہ تعالیٰ بچٲیِن، گوٚو اللہ تعالیٰ، اگر تیٚلہِ چھُ أمِس گوٚمُت ذریعہ خیال، مےٚ ما چھُ کانٛہہ پرابلم، بہٕ چھُس أمِس دَپان، نہ، ژٕ چھُکھ نہٕ مجنون کینٛہہ۔ توجہ تھٲیزیو مےٚ کُن۔ حضوٗرس ووٚن دُشمنن، "ژٕ چھُکھ مجنون۔" مجنوٗنُک معنی آوا سمجھ؟ مینٹلی یُس فیل آسہِ مازٕ۔ اللہ تعالیٰ بچٲیِن، عقل نہ چھے۔ أمِس چھُ دُشمن ونان، ژٕ چھُکھ مجنوٗن۔ مگر رب چھُ پننِس نبیَس دپان، مےٚ حض نوٗنُک قسم، قلمُک قسم، ما انت بنعمت ربک مجنون۔ رب سٕنٛدِ فضلہٕ سۭتۍ چھُکھ نہٕ ژٕ مجنوٗن کینٛہہ۔ تُہۍ چھِو حض یِکُن؟ کیٛاہ حضوٗرس گوٚوا پانس خیال بہٕ چھُس مجنوٗن؟ ییٚلہِ نبیَس خیال گژھِ، معاذ اللہ، بہٕ ما چھُس مجنوٗن، تہٕ دیٖن کتہِ روزِ؟ وحی کتہِ روزِ؟ اسلام کتہِ روزِ؟ عقیٖدٕ کتہِ روزِ؟ خداے سٕنٛدِ توحیٖدُک دعویٰ کتہِ روزِ؟ ییٚلہِ پیغمبر صٲبسٕے، معاذ اللہ، پانسٕے گژھِ تردد، بہٕ ما چھُس مجنوٗن؟ نہیں۔ مگر رب العالمینن کیٛازِ ووٚن پتہٕ نبیَس تیٚلہِ، ژٕ چھُکھ نہٕ مجنوٗن؟ ژٕ نہ حض چھُکھ نہٕ مجنوٗن۔ اتھ ییٚلہِ غور انسان کران، مےٚ دوٚپ، خدایا، یہِ کیٛاہ ضروٗرت پیٚیہِ پیغمبر صٲبس ونٕنۍ، ژٕ چھُکھ نہٕ مجنوٗن؟ أمِس کیٛازِ گوٚو خیال؟ دوٚپُن، أمِس گوٚو نہٕ خیال۔ نہ، نہ، أمِس گوٚو نہٕ خیال۔ مگر جواب وٕچھِو کیٛاہ چھُ رب العالمین دِوان، وَإِنَّكَ لَعَلَىٰ خُلُقٍ عَظِيمٍ۔ تھوڑا دیٖزیو توجہ میانہِ کتھِ۔ اللہ تعالیٰ سُنٛد کلام چھُس بوزان۔ مےٚ گوٚو سوال، مےٚ دوٚپ، خدایا، یہِ کیٛاہ ضروٗرت پیٚیہِ وَنٕنۍ پیغمبر صٲبس کہِ ژٕ چھُکھ نہٕ مجنوٗن؟ دوٚپُن، نبی کریٖمس معاذ اللہ چھُنہٕ پانس خیال، اَمہِ سۭتۍ وننہٕ سۭتۍ ما گوٚو؟ اتھ منٛز چھِم زٕے چیٖز مقصد۔ اکھ، یُس أمۍ نبیَس مجنوٗن ووٚن، اَمہِ سۭتۍ گٔے ٹھیس وٲژ نبیَس دِلہِ مبارکس۔ حضوٗرس اکھ تسلی دِنہٕ خٲطرٕ، اطمینان دِنہٕ خٲطرٕ، نمبر اکھ۔ نمبر زٕ، یُس مےٚ مین مقصد اتھ منٛز چھُ، امیُک جواب چھُ امہِ پتہٕ دوٚیمہِ آیتس منٛز یی، وَإِنَّكَ لَعَلَىٰ خُلُقٍ عَظِيمٍ۔ اے میانہِ حبیب، اگر ژےٚ یہِ بدل کانٛہہ تان دیٖہی، سُہ اوس الگ چیٖز، مگر یُس ژےٚ أمۍ یہِ لفظ مجنوٗن ووٚنُے، مےٚ چھُ چٲنِس بناونس پٮ۪ٹھ فخر میانہِ نبی، مےٚ چھُکھ نہٕ ژٕ مجنوٗن بنوومُت کینٛہہ۔ سبحان اللہ، جواب پر غور کر لیجیے۔ یہِ چھُ نبیَس ونان، معاذ اللہ، ژٕ نہ حض چھُکھ نہٕ، یتھ نہٕ ژےٚ شک روزِ، تردد روزِ، بہٕ ما چھُسٕے، امہِ موٗجوٗب چھُسے بہٕ ژےٚ ونان، ژٕ چھُکھ نہٕ۔ نہ، نہ، یہِ چھُ پیغمبر صٲبنِس وساطتس منٛز ہُمِس دِوان جواب۔ اے میانہِ حبیب، مےٚ چھُ فخر، مےٚ چھُکھ نہٕ ژٕ مجنوٗن بنوومُت۔ بوز مےٚ کیٛاہ بنووُکھ، إِنَّكَ لَعَلَىٰ خُلُقٍ عَظِيمٍ۔ ژٕ چھُکھ خُلقِ عظیٖمس پٮ۪ٹھ مےٚ فٲیِز تھوٚمُت۔ وۄنۍ کیٛاہ جواب دیُت اللہ تعالیٰ ہن أمِس؟ یہِ خُلقِ عظیٖم۔ مےٚ دوٚپ، خدایا، مجنوٗن تہٕ خُلقِ عظیٖمس کیٛاہ چھُ پانہٕ ؤنۍ تال میل؟ یُس زن ژےٚ جوابس منٛز ووٚنُتھ أمِس، ژٕ چھُکھ خُلقِ عظیٖم۔ دوٚپنس، اے ظالم، اگر میٲنِس نبیَس ژےٚ بدل کانٛہہ تان دِژایاتھ، سُہ اوس الگ سوال اکھ، مگر یُس ژٕ نبیَس یہِ مجنوٗن ونان چھُکھ، ژےٚ چھُتھ نا وُچھمُت یہِ مجنوٗن سٕنٛدۍ اطوار، طور طریٖق، وۄتھُن بِہُن، تٔمۍ سُنٛد حرکات و سکنات؟ ژےٚ چھِتھ نا تِم وُچھمٕتۍ نادانہٕ؟ اَکٮ۪ن اَنُن مجنوٗن، بیٚیَن اَنُن میون محبوب۔ اَکٮ۪ن اَنُن مجنوٗن، بیٚیَن اَنُن میون محبوب۔ ژےٚ گژھِ پانے وضاحت، مجنوٗن کٔمِس چھِ وَنان، محبوب کٔمِس چھِ وَنان۔ ژےٚ گژھِ پانے وضاحت، مجنوٗن سٕنٛدۍ حرکات و سکنات کیٛاہ چھِ، میٲنِس محبوب سٕنٛدۍ حرکات و سکنات کیٛاہ چھِ۔ اوے آس وننہٕ، إِنَّكَ لَعَلَىٰ خُلُقٍ عَظِيمٍ۔ اے میانہِ حبیب، یُس مجنوٗن آسان، تٔمۍ سٕنٛدۍ حرکات و سکنات چھِ الگ آسان، مگر یُس ژےٚ ہیوٗ محبوب آسان، إِنَّكَ لَعَلَىٰ خُلُقٍ عَظِيمٍ۔ ژٕ چھُکھ خُلقِ عظیٖمس پٮ۪ٹھ فٲیِز۔ اگر أمۍ أتھۍ کتھِ پٮ۪ٹھ غور آسہِ ہا کوٚرمُت، اَمہِ زیٚوِ منٛز نیرِ ہے نہٕ لفظِ ژےٚ مُتعلق مجنوٗن کینٛہہ۔ لفظ مجنوٗن نیرِ ہے نہٕ کینٛہہ، کیٛازِ مجنوٗن چھُ الگ آسان تہٕ چٲنۍ ذات چھِ الگ، یا رسول اللہ۔ مثلاً، مجنوٗن چھُ سر تا پا گنٛدٕ آسان، لیکن تم جیسا صاف شفاف ہے ہی نہیں دنیا میں کوئی۔ مجنوٗن چھُ سراپا غلیظ آسان، لیکن چٲنۍ صفٲیی، اللہ اکبر، لا مثال۔ مجنوٗنس اگر یورٕ کانٛہہ زیٖر کرِ، کٔنۍ لایہِ، یہِ چھُ اورٕ واپس کَنہِ لایان۔ لیکن میرے حبیب، تم نے کبھی کسی کو پتھر نہیں مارا۔ حبیب، مجنوٗن سٕنٛز حالت چھِ یہِ، اگر تٔمِس کانٛہہ ستایہِ، یہِ چھُ اورٕ گالی گلوچ کران، لیٚکہٕ کڑان۔ لیکن حبیب، تیری زبان سے کبھی گالی کسی کے لیے نہیں نکلی ہے۔ تم نے گالیاں کھائی ضرور، گالیاں دی نہیں، پتھر کھائے ضرور، پتھر مارے نہیں۔ إِنَّكَ لَعَلَىٰ خُلُقٍ عَظِيمٍ۔ اب آگے والی بات جو مجھے بتانی تھی، اس کو بتانے سے پہلے اعلیٰ حضرت محدث بریلوی، عاشق صادق، امام اہل سنت، امام احمد رضا علیہ رحمہ، أتھۍ آیتس کُن اشارٕ کٔرِتھ ارشاد فرماوان، تیرے خلق کو رب نے عظیم کہا تیری خلقت کو رب نے جمیل کیا۔ خلق، خلق۔ خیس ییٚلہِ پیش پرو، یہِ بنہِ خلق۔ ییٚلہِ زیر پرو، یہِ بنہِ تخلیق، کریشن، بناوٹ۔ جمیل معنی خوبصورت۔ تیرے خلق کو رب نے عظیم کہا، یا رسول اللہ، تیرے خلق کو رب نے عظیم کہا، تیری خلقت کو رب نے جمیل کیا۔ نہ یُتھ خلق کٲنٛسہِ، نہ یِژھ تخلیق کٲنٛسہِ۔ تۄہہِ چھا میانہِ کُن سٲری توجہ؟ نہ یُتھ، جواب دیجیے، نہ یُتھ خلق کٲنٛسہِ، نہ یُتھ خلق کٲنٛسہِ۔ خلق معنی تخلیق۔ نہ یُتھ خلق کٲنٛسہِ، نہ یِژھ تخلیق کٲنٛسہِ۔ نہ یُتھ بناوٹ کٲنٛسہِ، نہ یِژھ خوٗبصوٗرتی کٲنٛسہِ، نہ یُتھ جمال کٲنٛسہِ، نہ یُتھ خلق کٲنٛسہِ۔ اعلیٰ حضرتن کیٛاہ بہتریٖن انداز منٛز بیان کوٚرمُت، توجہ سے سنیے۔ تیرے خلق کو رب نے عظیم کہا۔ ہائے ہائے۔ یتھ خدا ونہِ عظیم، یہِ ما چھِ لۄکٕٹ کتھ؟ عظیم لفظ رب سٕنٛدِ کلام منٛز نیرُن، یہ کوئی چھوٹی بات، معمولی بات نہیں۔ عظیم کانٛہہ لفظ ونُن حضورن ہٕنٛدِس خلقس۔ تیرے خلق کو رب نے عظیم کہا، تیری خلقت کو رب نے جمیل کیا۔ کوئی تجھ سا ہوا ہے نہ ہوگا شاہا، تیرے خالقِ حسن و ادا کی قسم۔ نا یا رسول اللہ، تیرے خلق کو رب نے عظیم کہا، تیری خلقت کو رب نے جمیل کیا۔ کوئی تجھ سا، کوئی تجھ سا ہوا ہے نہ ہوگا شاہ، تیرے خالقِ حسن و ادا کی قسم۔ یا صاحب الجمال و یا سید البشر، من وجهك المنير لقد نور القمر، لا يمكن الثناء، لا يمكن الثناء كما كان حقه بعد از خدا بزرگ توئی، قصۂ مختصر۔ آز چھُ مولوٗدٕچ محفل۔ اور زیادٕ تفصیلس منٛز گژھنہٕ بغٲرٕے، کینٛژن لوٗکن چھُ وُنہِ تہِ ڈاوُٹ میلاد مولوٗد مناوُن۔ ہمارا دعویٰ یہ ہے، یہ نبی کے صحابہ کی سنت والی محفل ہے۔ یہ دعویٰ ہے ہمارا۔ کینٛہہ لوٗکھ چھِ دلیل ژھانڈان میلادس وُنہِ تہِ، مولوٗدس۔ لیکن ہمارا دعویٰ ہے، ییٚمہِ نوعیتٕچ محفل مناوٕنۍ، یہ سنت صحابہ ہے، سنت رسول سے ثابت۔ میٲنۍ احباب دپن، جناب، دلیل، آسان دلیل۔ بخاری شریف حدیث مشہور، عائشہ صدیقہ رضی اللہ عنہا روایت کران، فرماوان، مسجد نبویس منٛز اوس ممبر یِوان سجاونہٕ۔ واز خٲطرٕ نہٕ، سُہ گوٚو الگ۔ واز ٲسۍ نبی فرماوان، مگر خصوٗصی اوس یِوان ممبر کُنہِ ساتہٕ سجاونہٕ۔ اے عائشہ، کمہِ خٲطرٕ؟ فرماوان، حضرت حسان بن ثابت سٕنٛدِ خٲطرٕ۔ حسان بن ثابت اوس نبی صٲبُن نعت خوان۔ وارٕ بوٗزِو، مولوٗد کتہِ آو، میٖلاد کتہِ آو۔ یہِ اوس حضور ہُنٛد نعت خوان۔ اُمتٕچ موج عائشہ صدیقہ رضی اللہ عنہا روایت کران۔ دپان، حضرت حسان سٕنٛدِ خٲطرٕ اوس مسجد نبویس منٛز یِوان محراب سجاونہٕ، ممبر سجاونہٕ۔ اور حسان بن ثابتس اوس دپان نبی، ییٚلہِ حسان اوس دپان، بہٕ پرٕ ہے نعت، حضور اوس دپان، یِتھ پٲٹھۍ نہٕ کینٛہہ، دپان اوسُکھ، یہِ کھٲلِہُن ممبرس پٮ۪ٹھ۔ حسان کھٲلِہُن مسجد نبوی کِس ممبر۔ پیغمبر صٲب ٲسۍ پانہٕ بیٚہوان پتھر صحابن منٛز۔ صحابہ ٲسۍ برونٛہہ کنہِ آسان۔ حسان اوس ممبرس پٮ۪ٹھ کھٔسِتھ نبی کریمن ہٕنٛدۍ نعت گُنگُناوان۔ مسجد نبویس منٛز ٲس یہِ خصوٗصی محفل یِوان مناونہٕ، نبی کریمن ہٕنٛدِ نعتٕچ محفل۔ وۄنۍ نعتس منٛز کیٛاہ ٲسۍ وَنان؟ اتھ نعتس منٛز اوس حسان بن ثابت نبی صٲبنہِ ولادتٕچ ذکر کران، نبی صٲبنہِ خوٗبصوٗرتی ہُنٛد بیان کران، نبی کریمن ہٕنٛدِ جمالُک بیان کران، نبی کریمن ہٕنٛدِ خلقُک تہٕ خلقُک بیان کران۔ کیٛاہ فرماوان اوسُس؟ "وأحسن منك لم تر قط عين۔" یہِ چھُ حسان ممبرس پٮ۪ٹھ کھٔسِتھ، وارٕ سٔنزیو۔ یتھ آز لوٗکھ دلیل ژھانڈان، ہے، میلاد کتہِ آو تہٕ مولوٗد کتہِ آو؟ أسۍ ییٚلہِ تِمن سوال چھِ یورٕ واپس کران، اسہِ دِیِو تُہۍ جواب، تُہنٛز مجلس کتہِ آیہِ یِم تُہۍ چھِو مناوان مدرسن منٛز؟ اس کے لیے بھی ہمیں دلیل چاہیے۔ ختم بخاری منایا کہاں؟ مدرسُک جلسے دستار بندی منایا کہاں؟ سند تقسیم کرنٕچ مجلس منایا کہاں؟ یِمن سارنٕے مجلسن تہِ گژھِ تیٚلہِ دلیل آسٕنۍ۔ بلکہ ہم دعویٰ کریں گے، تم جو مجلسیں مناتے ہو، ہمارا دعویٰ ہے، کوئی دلیل نہیں ہے، لیکن ہم جو مجلس مناتے ہیں، دلیل کے ساتھ مناتے ہیں۔ ییٚتٮ۪س چھِ علماء بِہِتھ، وضاحتٕچ چھَنہٕ زیادٕ ضروٗرت کینٛہہ، لیکن عام پنٕنۍ احباب چھِ کینٛہہ، یِہنٛدِ خٲطرٕ چھُس بہٕ رژھ کھنٛڈ وضاحت کران۔ مےٚ دِتۍ زٕ مثالہٕ۔ مدرسن منٛز چھا جلسے دستار بندی گژھان؟ ییٚتہِ چھِ علماء بِہِتھ، یِم چھِنہٕ اہل سنت کٮ۪نٕے ہوت مدرسن منٛز گژھان کینٛہہ۔ یِم تہِ مکاتب فکر دُنیاہس منٛز چھِ، ناو ہٮ۪نہٕ بغٲرٕے، یِم تہِ مکتبہ فکر چھِ، کلمہٕ کِس ناوس پٮ۪ٹھ، قرآن کِس ناوس پٮ۪ٹھ، اسلام کِس ناوس پٮ۪ٹھ، چاہے تِم بدعقید چھا پتہٕ جو بھی ہیں، لیکن مدرسہ ہر کوئی چلاتا ہے۔ مدرسن منٛز چھِ باضٲبطہٕ کلاسز لگان، سبجیکٹ پرناوان، حفظ کرناوان، فضیلت کرناوان، مفتی کرناوان، پتہٕ چھِ حفظ کرن والٮ۪ن دستار بندی ہُنٛد جلسہٕ مناوان، فضیلت کرن والٮ۪ن جلسے دستار بندی کران، مفتی والٮ۪ن تہِ کورس دِوان، پتہٕ سند بٲگراوان۔ اگر یِمو منٛز أکِس چیٖزس تہِ دلیل نیرِ نا، أکِس چیٖزس تہِ نبی صٲبنہِ زمان، صحابن ہٕنٛدِ زمان، یہاں علماء بیٹھے ہیں، میں دعوے کے ساتھ یہ بات کہنا چاہوں گا، أکِس چیٖزس تہِ اگر یِمن دلیل نیرِ، حالانکہ مناوان چھِ یِم سٲری، مناوان چھِ یِم سٲری۔ اگر أکِس چیٖزس تہِ یِمو منٛز قرآن سۭتۍ، حدیث سۭتۍ، صحابن نِش دلیل میلہِ، میں دوبارہ کبھی ممبر پہ، مائک پہ چڑھوں گا نہیں جب تک نہ میرا جنازہ نکلے۔ ایک دلیل بھی نہیں نکلے گی، یہ دعویٰ ہے ہمارا۔ ییٚلہِ نہٕ نبی صٲبن نِش دلیلٕے، ییٚلہِ نہٕ صحابن نِش دلیلٕے، ییٚلہِ نہٕ اہل بیتن تام دلیلٕے، اب بتاؤ یہ سنت بن گئی یا بدعت بن گئی؟ نہ جواب آو نہ برابر۔ بدعت کتھ ونان؟ یہِ نہٕ نبیَن کوٚرُے، یہِ نہٕ صحابن نِش چھُے۔ أنۍ کھلے چھُکھ اڑٮ۪ن چِپ تھٲومٕژ دٮ۪ماغس منٛز بٔرِتھ، بدعت، بدعت، بدعت۔ تِمن چھنہٕ بِچارن بدعتٕچ تعریٖفٕے پتہ، بدعت کیٛاہ۔ سُہ اوس اکھ ہتھ دوٚپُن کیٛاہ تام بدعت، بدعت۔ کٔمۍ تام دوٚپُس، ہتا بدعت کتھ ونان؟ دوٚپنس، بدعت گوٚو یہِ نہٕ نبی سٕنٛدِ زمانہٕ اوسُے۔ یہِ اوسُس یورٕ سمجھدار، دوٚپنس، ژٕ تہِ چھُکھ بوٚڑ بدعت، ژٕ تہِ اوسکھٕے نہٕ نبی صٲبنہِ زمانہٕ۔ ژٕ کتھ چھُکھ بدعت تھاوان ناو؟ بوٚڑ بدعت چھُکھ تیٚلہِ ژٕ یُس نہٕ نبی سٕنٛدِ زمانہٕ اوسُے۔ سنو، غلط تشریح، غلط وضاحت، غلط دماغن منٛز ترٛاوُن، یہ بہت بڑا خطرناک مسئلہ ہے۔ ہاں، میں بتاؤں گا۔ لیکھو تۄہہِ، بہٕ چھُس أتھۍ موضوعس پٮ۪ٹھ، بہٕ یِمہٕ واپس۔ یِمو دیُت اِشارٕ اصل، دَپان تۄہہِ حظ کریاوٕ یہِ ولدِ حرام بیان، یہِ روٗد أتھی، مگر أتھی روزِ نہٕ، بہٕ یِمہٕ بیٚیہِ واپس۔ مگر یہِ چھِ بڑٕ خوشی، الحمدللہ، یِم چھِ بڑٕ توجہ سان میٲنۍ کتھ بوزان، یہ بہت مبارک کی بات ہے، الحمدللہ۔ تۄہہِ چھا مےٚ کُن سٲری توجہ؟ بدعت، بدعت۔ مےٚ دِژ وۄنۍ کینٛہہ مثال، یِم تھٲیزیو یاد۔ ییٚتہِ چھِ مفتی صٲب بِہِتھ، سٲری مدرسہٕ وٲلۍ چھا جلسے دستارِ حفظ مناوان؟ صرف اہل سنتٕے ہوت نہٕ کینٛہہ، اہل سنت علاوٕ یِم تہِ چھِ، چاہے دیوبندی مکتبہ فکر چھا، غیر مقلدین یِم پانس اہل حدیث ونان تِم چھا، جماعت چھا، جو بھی ہے، سٲری مناوان دستار، لیکن أکِس جلسس تہِ دِیِن تِم دلیل۔ یہِ چھا تِم دیٖن کِسٕے ناوس پٮ۪ٹھ کران؟ نہ، دیٖن کِس ناوس پٮ۪ٹھ چھِنہ۔ ثواب کی نیت چھا کران؟ اتھ گژھِ نا تیٚلہِ دلیل آسٕنۍ قرآن حدیث سۭتۍ۔ نہیں ہے دلیل۔ ییٚلہِ نہ دلیلٕے، تیٚلہِ کیٛاہ بنیو یہِ؟ سنت ہا کِنہٕ بدعت؟ گوٚو امیُک مطلب گوٚو تِم کرن بدعت، تتھ میلہِ ثواب۔ أسۍ کرو میلاد، یہِ چھُ گۄناہ۔ عجیب حال۔ مگر مےٚ ووٚن واضح، ہم جو میلاد مناتے ہیں، اس کے لیے نبی سے دلیل ثابت ہے، صحابہ سے دلیل ثابت ہے۔ مےٚ کٔر نبی سٕنٛز کتھ، حدیث لے لو، مسلم شریفُک حدیث مبارک۔ حضورس آو سوال کرنہٕ، حضرت، تُہۍ کیٛازِ ژٔنٛدٕروارِ دۄہ روزٕ روزان؟ دلیل لے لو۔ البتہ بناوٹ، سجاوٹ، سمجھاونس منٛز، بناونس منٛز ہیٚکن تبدیلی ضروٗر کُنہِ تہِ زمانس منٛز یِتھ۔ مثلاً مسجد بنٲوٕکھ نبی صٲبنہِ زمانہٕ تہِ، مسجد چھِ از تہِ بناوان، مگر نبی صٲبنہِ زمانہٕ ٲس مسجد کچ، چھت اوس کھٔزٕر دٮ۪لٮ۪ن ہُنٛد۔ تلہٕ کنہِ ٲس آسان یہِ چٹٲے۔ آز چھا چٹاے بِچھاوان؟ آز چھا کھٔزٕر دِلٮ۪ن ہُنٛد چھت بناوان؟ نہ، ؤنِو سٲری۔ تبدیلی آیہِ، مگر مسجدٕے چھِ بناوان۔ مسجدٕے چھِ بناوان۔ حجس چھا گژھان سٲری؟ گژھان چھا؟ نبی صٲبَس نِش ییٚلہِ سۄنَتھ ژھانٛڈکھ، تیٚلہِ چھُ یا گژھُن اوٗنٹس پٮ۪ٹھ، نتہٕ چھُ گژھُن گُرِس پٮ۪ٹھ۔ یِمے زٕے چھا؟ ؤنِو سٲری۔ یِمے زٕے چھا؟ ییٚلہِ تی وَنکھ، تیٚلہِ چھُے گُرِس کھسُن، تیٚلہِ چھُے اوٗنٹس کھسُن۔ حج چھُ حجی، مگر ہوٲیی جہاز آو۔ ہوٲیی جہازس کھسنس ونیا کانٛہہ بدعت؟ نہ، ؤنِو سٲری۔ وۄنۍ یہِ چھِ وۄنۍ اکھ ضروٗرت۔ اوے چھِ لیکھان علماء، اکھ گوٚو دیٖنس منٛز زیادتی کرٕنۍ، وہ کسی بھی صورت میں جائز نہیں ہے۔ بیٛاکھ گوٚو دیٖنہٕ خٲطرٕ زیادتی کرٕنۍ، یہ الگ چیز ہوتا ہے۔ أتھۍ منٛز چھِ سمجھنٕچ ضروٗرت، وارٕ بوٗزِو مےٚ۔ اوے موٗجوٗب ووٚن مےٚ، ییٚلہِ أسۍ میٖلاد مناوو، یتھ منٛز آیہِ کُنہِ قٕسمٕچ کانٛہہ سجاوٹ نٔو، بناوٹ آیہِ، مگر بُنیاد چھِ نبی صٲبس نِش۔ حضوٗرس آو سوال کرنہٕ، ژٔنٛدٕروارِ دۄہ کیٛازِ روزدر روزان؟ یِمو کیٛاہ فرمو؟ ولدت فیہ، امہِ دۄہ چھُس بہٕ ماجہِ زامُت۔ امہِ دۄہ چھُس بہٕ ماجہِ زامُت۔ وۄنۍ نبی صٲبن کوٚرا پنُن زا دۄہ یاد کِنہٕ کِہیٖنۍ تہِ؟ نمبر 1 دلیل۔ نمبر 2 چھُس بہٕ بیان کران۔ ممبرس پٮ۪ٹھ کھوٚت کھوٚر حضوٗرو، حضرت حسان بن۔ وۄنۍ بوٗزوا پوٚرُن کیٛاہ؟ وأحسن منك لم تر قط عيني، وأجمل منك لم تلد النساء۔ یی پرو أسۍ وۄنۍ مولوٗدس منٛز۔ آمنہ سُنٛد بیان پرو۔ حضوٗرن دیُت آمنہ نِش، تٔمۍ دیُت تٔمۍ جنم۔ یی پرو أسۍ تہِ۔ وأحسن منك لم تر قط عيني۔ حسان بن ثابت چھُ ممبرس پٮ۪ٹھ کھٔسِتھ نبی کٔرِنس رویس کُن نظر ترٲوِتھ دپان چھُس، میانہِ حبیب، میانیو أچھو چھُنہٕ ژےٚ ہیوٗ حسیٖنٕے وُچھمُت کانٛہہ۔ وأحسن منك لم تر قط عيني۔ یہِ چھُنہٕ بدل کُنہِ جایہِ گژھان، یہِ میٖلاد چھُ مسجد نبویس منٛز گژھان۔ أکِس کتھِ روزِ وضاحت کرنٕے، سُہ گوٚو یہِ، مجلس آسہٕ تَمہِ دۄہ تہِ گژھان، مگر ناو اوس نہٕ مجلسن یِوان تھاونہٕ کینٛہہ۔ یِژٕے ہن چھِ فرق بس۔ اگر تُہۍ یہِ لفظ سمجھو، یہ آپ کے لیے بہت سارے سوالوں کا حل نکلے گا۔ مجلس آسہٕ تَمہِ دۄہ تہِ گژھان، صرف اوس نہٕ مجلسن یِوان۔ یِتھ پٲٹھۍ حدیث ٲسۍ نبی صٲبنہِ زمانہٕ ٲسۍ صحابن نِش، مگر اکھ حدیث کتاب دِیِو تُہۍ ثٲبت، نبی کریم سٕنٛدِ زمانہٕ، صحابن ہٕنٛدِ زمانہٕ، اہلِ بیتن ہٕنٛدِ زمانہٕ، تابعیٖنن ہٕنٛدِ زمانہٕ، یتھ ناو آسہِ بخاری شریف۔ ییٚتہِ چھِ علماء، بہٕ چھُس نہٕ ہوٲیی کتھ کران کینٛہہ، بہٕ چھُس ذمہٕ دار کتھ کران۔ حضوٗرن ہُنٛد زمانہٕ، صحابن ہُنٛد زمانہٕ، اہلِ بیت اور تابعیٖنن ہُنٛد۔ اکھ کتاب أنِو یتھ لیکھِتھ چھُ ناو حدیثن ہٕنٛز کتابہِ بخاری۔ حدیث ٲسۍ تَمہِ دۄہ تہِ، مگر ناو اوس نہٕ حدیث کتابہِ کینٛہہ۔ کُنے کتاب، کانٛہہ کتاب نیرِ نہٕ تِمن دۄہن یتھ ناو آسہِ بخاری، مسلم، ترمذی، نسائی، ابن ماجہ۔ مگر کتابہِ اندر یہِ کینٛژھا اوس نبی سٕنٛدِ زمانہٕ۔ اور یِتھے پٲٹھۍ یہِ کینٛژھا یتھ منٛز سپدان چھُ، یہِ اوس نبی سٕنٛدِ زمانہٕ۔ مگر محفلہِ اوس نہٕ خصوٗصی ناو یِوان تھاونہٕ محفلہِ میٖلاد۔ صرف اوس نہٕ ناو یِوان تھاونہٕ کینٛہہ۔ باقٕے یہِ کینٛژھا میٖلادس منٛز گژھان، یہِ اوس نبی صٲبنہِ زمانے باضٲبطہٕ۔ کتھ سمجھزیو وارٕ۔ اللہ اکبر۔ تہٕ وۄنۍ کیٛاہ چھُ اتھ محفلہِ منٛز گژھان؟ یہِ حضرت حسان چھا نعتٕے پران اتہِ وۄنۍ نبیَس سۭتۍ تعریٖف کران؟ الحمدللہ۔ بیٚیہِ کتہِ؟ مسجد نبویس۔ کیٛاہ ونان چھُ؟ وأحسن منك لم تر قط عيني وأجمل منك لم تلد النساء۔ اے میانہِ حبیب، میانیو أچھو چھُنہٕ ژےٚ ہیوٗ رُتُے وُچھمُت کانٛہہ۔ میانیو أچھو گٔے کتھا، بلکہ وأجمل منك لم تلد النساء۔ بہٕ چھُسے دعویٰ کران، میانیو أچھو کیٛاہ، بلکہ کائنات چٮ۪ن ماجن چھُنہٕ آمنہ ہس بغٲر ژےٚ ہیوٗ اولادٕے کٲنٛسہِ زامُت، یا رسول اللہ۔ اگر مےٚ کُن تُہۍ پوٗرٕ توجہ چھُو، یُس یہِ تلد لفظ چھُ، عربی گرامر زانن وٲلۍ سمجھن، یہِ چھُ المولد، المیلاد، الولادت، ولد، یلد، تلد، یہِ سورُے چھُ مقصد زیُن۔ کٲشِر پٲٹھۍ ونان چھِ زیُن۔ أسۍ چھِس وۄنۍ عربی پٲٹھۍ اتھ ونان مولوٗد یا مولد یا میلاد۔ یہِ چھُ لفظ زیُن بیان کرُن نبی کریٖمن ہُنٛد۔ ؤنِو، یہِ زینُک بیان کوٚرا حسانن بیان؟ کتھ پٮ۪ٹھ؟ کتھ مسجد منٛز؟ کٔمِس برونٛہہ کنہِ؟ اللہ اکبر۔ بوٗزتو وۄنۍ اَمہِ پتہٕ کیٛاہ ووٚن۔ خلقت مبرأ من كل عيب۔ اے میانہِ نبی، تمام عٲبو نِش تھوٚو خداین پاک۔ تمام عٲبو، نقصو، کمیو نِش کوٚرُکھ رۄبن پاک پٲدٕ۔ دپ، ییٚمِس محبت آسہِ نبی کریمس سۭتۍ، سُہ ژھانٛڈیا کمی کِنہٕ کمال؟ جواب اگر دِیِو، بہٕ پکہٕ ہنا برونٛہہ۔ سُہ وٕچھا کمی کِنہٕ؟ کمی چھیی نہٕ نبیَس منٛز۔ کمی؟ مگر وۄنۍ دٔپِو تُہۍ، یِم کمی کِتھ پٲٹھۍ چھِ اَتھِ؟ منافقس یی حضوٗرن ہٕنٛز پرٛٮ۪تھ کانٛہہ چیٖز کمی لبنہٕ۔ یِتھ پٲٹھۍ مےٚ وُنۍ ووٚن، أمۍ ووٚن مجنوٗن۔ کم از کم اگر یہِ غورٕے کرِ ہے، مجنوٗن سُنٛد وۄتھُن بِہُن تہٕ نبی سُنٛد وۄتھُن بِہُن، یہِ چھُنہٕ، اس میں دور کا بھی واسطہ نہیں ہے۔ مگر تیٚلہِ تہِ ووٚن أمۍ مجنوٗن۔ ییٚلہِ یِم لاجواب گٔے، یِمو دوٚپ نبیَس جادوگر۔ اوسا نبی جادوگر؟ دپ أمِس، أمۍ ووٚن کُنہِ ہستی کِس بُنیادس پٮ۪ٹھ، نتہٕ اوس نہٕ نبی جادوگر، معاذ اللہ۔ یِتھے پٲٹھۍ ییٚلہِ اندر بغض آسہِ، یہِ ہیٚکہِ کینٛہہ تہِ بٔکِتھ، یہِ ہیٚکہِ کینٛہہ تہِ بٔکِتھ، منافقس یی کمی لبنہٕ، مگر کمی چھا نبیَس منٛز؟ تہٕ مگر ییٚلہِ حضوٗرن ہُنٛد وفادار آسہِ، یتھ منٛز دُشمنس کمی چھِ لبنہٕ یِوان، تٔتھۍ منٛز چھِ عاشقِ رسولس کمال لبنہٕ یِوان۔ تُہۍ دٔپِو، یہِ کیٛاہ لفظا ووٚنُتھ ژےٚ؟ اللہ تعالیٰ ہن چھُ پننِس نبیَس أکِس جایہِ قرآنس منٛز ووٚنمُت، النبی الامی، النبی الامی، امی نبی۔ امی لفظ تھٲیزیو یاد۔ کٲشِر پٲٹھۍ چھِ أسۍ وۄنۍ وَنان، وۄنۍ گوٚو اَن پڑھ۔ ییٚلہِ ڈکشنری أسۍ وٕنۍ کھولو، اُمیَس کڑو معنی، اَتھ چھُ نیران تہِ معنی اِلٹریٹ۔ ییٚلہِ ڈکشنری کھولو۔ مگر کلامِ خدایس چھُنہٕ ڈکشنری سۭتۍ معنی یِوان کرنہٕ کینٛہہ۔ یہِ چھَنہٕ کانٛہہ عربی عام انسان سٕنٛز تہٕ اردوس منٛز کرہون، نہ، نہ، یہ کلام اللہ ہے۔ اتھ گژھِ ترجمہٕ کرن وول تہِ آسُن کانٛہہ، ییٚمِس دِلُک تعلق آسہِ نبیَس سۭتۍ تہٕ خدایس سۭتۍ۔ ادٕ ہیٚکہِ صحیح ترجمہٕ کٔرِتھ۔ وٕچھتو وۄنۍ، ییٚلہِ وۄنۍ اُمیَس یِم باقٕے چھِ معنی کڑان، یِم چھِ سیوٚد سیوٚد لیکھان بے پڑھا، ان پڑھ۔ نبی ان پڑھ آسُن ما چھِ لۄکٕٹ کتھ؟ ییٚلہِ باقین ہُنٛد أسۍ ترجمہٕ اردو انو، یِم چھِ سیوٚد سیوٚد حضوٗرس لیکھان، یہِ چھُ ان پڑھ۔ اور اوے موٗجوٗب اوس اوترٕ پٔتمہِ اپٲرِم کُس تام مولوی صٲب گوٚمُت اورٕ برطانیہ چکرس۔ دوٚپُن، اُمی معنی ہسا گوٚو، نبی چھُ تیُتھ ان پڑھ، معاذ اللہ، أمِس توٚر نہٕ یہِ تہِ فِکرے، صحابو لیکھا قرآن غلط کِنہٕ قرآن لیوٚکھُکھ صحیح۔ یہِ چھِ آن ریکارڈ کتھ، یہِ چھَنہٕ ہوٲیی کتھ کینٛہہ۔ یِم تہِ انٹرنیٹس سۭتۍ، سوشل میڈیا سۭتۍ وابستہٕ آسن، تِمن آسہِ پتہ امِچ۔ اوترے یہِ چھُ اپٲرِم مولوی صٲب اوترٕ اوس اتہِ نٮ۪بر کُس تام۔ دوٚپُن، نبی روٗد تیوٗتاہ ان پڑھ، نہ اوس یہِ پرُن زانان، نہ اوس یہِ لیکھُن زانان۔ صحابو ییٚمہِ آیہِ قرآن لیوٚکھ، ییٚتہِ تھس غلطی روٗز، سۄ غلطی چھِ آز تام تتہِ تھس موٗجوٗد۔ یہِ چھِ اوترٕ پٔتمہِ اکھ زٕ رٮ۪تھ گٔے، زیادٕ لیٹسٹ، اتھ گوٚو کمٕے۔ یہ ہے ہاں۔ یہِ کتھ کوٚرُن معنی؟ اُمی۔ أتی کٔرِو تُہۍ خیال، ییٚلہِ نبیَسٕے روزِ نہٕ پتہ قرآن روٗدا صحیح کِنہٕ غلط، ییٚمِس اللہ تعالیٰ اورَے چھُ رہبری تہِ کران، ییٚمِس اورَے ونان، "وعلمك ما لم تكن تعلم"، ییٚمِس اورَے ونان، "انا نحن نزلنا الذكر وانا له لحافظون"۔ قرآن کوٚر اَسہِ نٲزِل، اَمِچ حفاظت تہِ کرو أسۍ پانے۔ اَمہِ پتہٕ تہِ یُتھ لفظ ونُن، یہِ کۭژاہ جہالت چھِ۔ بوٗزتو وۄنۍ، ییٚلہِ وۄنۍ وٕچھِنۍ چھِ، یتھ منٛز أمِس دُشمنس کمی لبنہٕ آیہِ، یِہوٚے کمی کمال وٕچھنہٕ خٲطرٕ چھِ احمد رضا صٲبٕنۍ ضروٗرت آسان۔ لُکن چھُ باسان بریلی، بریلی لفظ، یہِ چھُ یِہوٚے تماشا ہیوٗ۔ بریلی آج کل اہل سنہ والجماعت کی پہچان بنی ہوئی ہے، سنی صحیح العقیدہ کی پہچان بنی ہے۔ اگر یہِ کٲنٛسہِ ہضم گژھِ نہٕ کینٛہہ، اندر چھُ کیٛاہ تام انفیکشن۔ تھٲیزیو یاد، یہ لکھ کے لے لو۔ اگر نہٕ امام احمد رضا صٲب ہضم کٲنٛسہِ گژھِ، اندر کیٛاہ تام دلیل چھِ، گڑبڑ چھُ کیٛاہ تام۔ سنو، أمۍ کیٛاہ کوٚر وۄنۍ اُمی؟ کمی، نقص، ان پڑھ۔ لیکن جب احمد رضا نے قلم اٹھا، کیا ایمان بھرا ترجمہ۔ دوٚپُن، بے پڑھے پڑھا ہوا، بے پڑھائے پڑھا ہوا۔ احمد رضا صٲبس کرو سوال، دوٚپُس، یہِ کیٛاہ ترجمہ؟ بے پڑھائے پڑھا ہوا۔ کٲشِر پٲٹھۍ ونہوس، پرنے پٔرِتھ۔ پرنے پٔرِتھ۔ یہِ کیٛاہ مطلب؟ دوٚپُن، پرنے کیٛازِ چھُ؟ دُنیاہس منٛز چھُس نہٕ اُستاد کٕہٕنۍ۔ پرنے چھُ اوے، دُنیاہس منٛز چھُس نہٕ، دُنیاہس منٛز چھُنہٕ معلم نبیَس کٕہٕنۍ، اُستاد نہٕ کٕہٕنۍ، پرناون وول نہٕ کٕہٕنۍ۔ کُنہِ درسگاہس منٛز نہٕ، کُنہِ سکوٗلس منٛز نہٕ، کُنہِ کالجس منٛز نہٕ، کُنہِ یونیورسٹی منٛز نہٕ، کٲنٛسہِ اُستادس برونٛٹھ کنہِ نہٕ، کٲنٛسہِ رہبرس برونٛٹھ کنہِ نہٕ، کٲنٛسہِ معلمس برونٛٹھ کنہِ نہٕ بیوٗٹھمُتُے، زانوئی تلمُذ نہٕ کوٚرمُتُے۔ اوے موٗجوٗب آو وننہٕ، بے پڑھائے یا بے پڑھے، پوٚرمُت نہٕ کُنے۔ اما تیٚلہِ کتہِ چھُن وۄنۍ پوٚرمُت؟ سۭتۍ ووٚنُن، بے پڑھے پڑھا ہوا۔ مگر یہِ چھُ پٔرِتھ۔ دوٚپیَس، احمد رضا، ییٚلہِ نہٕ دُنیاہَس منٛز اُستادٕے، یہِ آو سمجھ، یہِ چھُ بے پڑھا۔ مگر اَتے کوٚرتھس سۭتی ترجمہٕ، پڑھا ہوا۔ یہِ کتہِ آو پٔرِتھ تیٚلہِ؟ دوٚپُن، علمک ما لم تکن تعلم۔ اے نبی، ژےٚ ہیٚچھنووُکھ خۄدایَن تہِ سورُے، یہِ نہٕ ژٕ زانان اوسُکھ کینٛہہ۔ علم، معلم بنیووُے پانے خۄدا۔ بیٚیہِ جایہِ ووٚنُس، الرحمن علم القرآن۔ رحمانن ہیٚچھنوو نبی پانے قرآن۔ وۄنۍ کُس بنیو اُستاد؟ بے پڑھے پڑھا۔ پرنو کٔمۍ؟ وۄنۍ شان کیٛاہ چھُ؟ بے پڑھے وۄنۍ یَس اَمہِ موٗجوٗب، أمۍ پوٚر نہٕ دُنیاہَس منٛز کٲنٛسے نِش۔ اگر دُنیاہَس منٛز کٲنٛسہِ نِش نبی پرِ ہے، اُستاد مانہِ ہُنا اعلیٰ کِنہٕ شاگرد مانہِ ہُنا اعلیٰ؟ مگر نبیَس ہیوٗ چھُیی نہٕ کٕہٕنۍ اعلیٰ دُنیاہَس منٛز۔ اَوَے موٗجوٗب تھوٚونَس نہٕ اُستاد۔ دوٚیِم اعتراض گژھِ، یِم ٲسۍ یہِ تہِ کران اعتراض، یہِ چھُ اَنان کَتہِ تام یہِ قرآن بنٲوِتھ، أمِس چھُ کُس تام اُستاد۔ اللہ تعالیٰ ہن دوٚپُس، اگر تٔمِس دُنیاہَس منٛز کانٛہہ اُستادا چھُ، أنۍ تو تیٚلہِ تُہۍ تہِ یُتھُے قرآن بنٲوِتھ۔ دیُتنکھ نا چیلنج؟ مگر عاشقن کٔر پننہِ اندازٕ بہتریٖن ترجمٲنی۔ دوٚپُن، انداز حسینوں کو سکھائے نہیں جاتے، امی لقبی ہیں، پڑھائے نہیں جاتے۔ وۄنۍ کیٛاہ کوٚر ترجمہ حالس؟ دوٚپُن، اُمی معنی گوٚو پرنے پٔرِتھ۔ وۄنۍ دٔپِوس تُہۍ، اگر نہٕ یہِ ترجمہٕ کٔرِہُس، اگر ان پڑھ چھُ آسان کانٛہہ، یہِ چھا پرنٲیِتھ ہٮ۪کان کٲنٛسہِ؟ مگر میرے نبی نے پوری دنیا کو پڑھا دیا ہے۔ یتلو علیہم آیاتہ ویزکیہم ویعلمہم الکتاب والحکمہ وان کانوا من قبل لفی ضلال۔ وہ دانائے سبل، ختم رسل، مولائے کل، جس نے غبار راہ کو بخشا فروغ وادی حسین۔ تہٕ لہذا بہٕ یِمہٕ واپس جلدی، زیادٕ طوالت دِمہٕ نہٕ بہٕ تۄہہِ کینٛہہ۔ بہٕ اوسُس عرض کران، کمی چھِ تِمن لبنہٕ یِوان، یِمن پانس منٛز کمی آسہِ۔ کمال چھُ تِمن یِوان لبنہٕ، یِم نبیَن صاحبِ کمال بنٲومٕتۍ آسن، یِم خۄدایَن صاحبِ کمال بنٲومٕتۍ آسن۔ تہٕ حضوٗرس کیٛاہ آو وۄنۍ وننہٕ؟ ژٕ حض چھُکھ مجنوٗن۔ مگر گۄڈٕ دیُتُس رۄبن دِلاسہٕ أمِس، بیٚیہِ دیُتُن أمِس گۄڈٕ جواب، دوٚپنس، ژٕ چھُکھ نہٕ معاذ اللہ مجنوٗن۔ اوٚتانۍ اوس رب العالمین جمٲلی حالتس منٛز کتھٕ کران پننِس حبیبس سۭتۍ۔ ژٕ چھُکھ نہٕ مجنوٗن میانہِ حبیبہٕ کینٛہہ، ژٕ چھُکھ خلقِ عظیٖم وول۔ مگر امہِ پتہٕ پھِر وۄنۍ پننہِ جلالُک رُخ خداین دشمنِ رسولس کُن۔ وۄنۍ بوز، پننہِ جلالُک رُخ ییٚلہِ پھِر خداین، وۄنۍ کمہِ آیہِ پھِرُن؟ سُنیے اب۔ قبلہ جلانی صٲبو دِژ یہِ کُن اشارٕ، الحمدللہ بہٕ اوسُس پکنہٕ پکان، مگر یِمو دیُت مےٚ اشارٕ، وہ یہ ہے، خداین کٔرۍ أمِس دشمنس وۄنۍ 10 عٲب بیان۔ کٔژ؟ 10 عٲب۔ سورہ نون والقلم گژھِ یورٕ گژھِ پرُن، دہوے عٲب چھِ تتھ منٛز بیان۔ اَپزیور، کذاب، دھوکہٕ باز، یتیٖمن ستاون وول، مسکیٖنن نہٕ حق دِنہٕ وول، چُغل کھٮ۪ون وول، وغیرہ وغیرہ۔ یِم دہوے کٔرنس بیان، اَپُز ونن وول۔ یِم سٲری ییٚلہِ بیان کٔرنس، تفاسیر چھِ لیکھان، آیت گٔے نٲزِل اَمے ساتہٕ، آیت چھِ چلنٕے، نبی چھُ اکھ اکھ صفت بیان کران، توجہ بوٗزِو، نبی چھُ اکھ اکھ أمۍ سُنٛد عٲب بیان کران وحی مطابق، یہِ چھُ کلہٕ نژنٲیِتھ کران انکار، آ، آ، یہِ اکھ چھُ مےٚ منٛز، یہِ تہِ چھُ مےٚ منٛز، یہِ تہِ چھُ مےٚ منٛز، اَپزیور، آ، یہِ تہِ چھُس بہٕ، دھوکہٕ دِنہٕ وول، یہِ تہِ چھُس بہٕ، کذاب، یہِ تہِ چھُس بہٕ، حرام خور، یہِ تہِ چھُس بہٕ، چُغل کھٮ۪ون وول، یہِ تہِ چھُس بہٕ۔ یہِ چھُ پانہٕ اقرار کران یہِ، کیٛازِ یہِ چھُ وحی وسان نبیَس اَمے ساتہٕ۔ یَتھ وَنان چھِ آن لاین۔ نبی چھُ ونان، ہُہ چھُ اقرار کران، آ، آ، یہِ تہِ چھُ مےٚ منٛز، یہِ تہِ چھُ مےٚ۔ نَوَن تام چھُ اقرار کران۔ یُتھُے دٔہِم أمۍ سُنٛد صفت بیان آو کرنہٕ، یہِ چھُ کیٛاہ؟ دٔہِم کیٛاہ آو کرنہٕ؟ اللہ بعد ذلك زنيم، عتل بعد ذلك زنيم۔ اے نبی، دٔہِم عٲب چھُ أمِس منٛز، یہِ چھُے نہٕ پننِس مٲلۍ سُنٛد اولاد کینٛہہ۔ میٲنۍ تِم حضرات تھٲیِن خیال، یِم نبی صٲبنہِ بے ادبی معموٗلی چیٖز چھِ سمجھان۔ حال چھُ یہِ، بہٕ چھُس انتہٲیی معذرت سان یہِ عرض کران۔ حال چھُ یہِ، اگر یِمن ذاتس کانٛہہ چیٖز یِوان چھُ نُقُص وننہٕ، عٲب وننہٕ، غلطی وننہٕ، کمی أمِس منٛز یِوان ہاونہٕ کٲنٛسہِ مولویَس، یہِ چھُ آگ بگولا گژھان تمہِ آیہِ، یہِ چھُ ماجہِ تہٕ بیٚنہِ لیٚکھ تام کران تٔمِس، یُس أمِس کُنہِ قٕسمٕچ غلطی ہٕنٛز نشاندہی کران۔ یہِ کُن تھٲیزیو توجہ، مےٚ دِیِو معٲفی۔ ماجہِ تہٕ بیٚنہِ تام چھُنہٕ بخشان أمِس یہِ کینٛہہ، یُس مولویَس ذٲتی کُنہِ جایہِ ونان چھُ، یہِ چھے غلطی۔ امہِ ساتہٕ چھُس نہٕ برداشت گژھان کینٛہہ، مگر ییٚلہِ نبیَس کانٛہہ چھُ بُرٕ بلہٕ ونان، تمہِ ساتہٕ دپان، ہے، اتحاد کٔرِو۔ ہے، اتھ ایٖمانس ہا پزی جنازٕ پرُن ژےٚ۔ ژٕ ہا چھُکھ ختم اندر مۄکلیومُت۔ ژےٚ ہا چھُے صرف ظٲہری ٹِپ ٹاپ۔ ژےٚ منٛز نہ چھنہٕ عشقِ رسولٕچ غٲرتٕچ عزت تہِ موٗجوٗد کینٛہہ۔ حال کر، غور کر پننِس پانس۔ اگر ژےٚ کانٛہہ بُرٕ بلہٕ چھُے ونان، ژٕ چھُیس واپس سُہ حال بناوان، بے برداشت چھُ گژھان۔ مگر ییٚلہِ نبیَس خلاف کانٛہہ کتھ چھُے ونان ژےٚ، پننِس پانس عشقِ رسولٕچ دعویٰ کرن والہِ، ژےٚ کتہِ چھُے برداشت گژھان نبی صٲبٕنۍ گُستٲخی؟ بیٚیہِ چھُکھ دپان دعویٰ اتحاد کر، کس کو ایک ہی اسٹیج پر لے آؤ گے؟ نبی کے دشمن کو اپنے سینے سے لگاؤ گے، اور جو تجھے برا بھلا کہے گا، اس کو پھینک دو گے۔ یہ کون سا اتحاد ہے اور یہ کون سا انصاف ہے؟ مگر خدایَن دوٚپ، بہٕ چھُس نہٕ برداشت پسند کرن وول۔ میون غضب چھُنہٕ یہِ برداشت کرن وول کینٛہہ۔ دوٚپ، کٔژِم صفت آو وۄنۍ بیان؟